أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم ثم لترونها عين اليقين ثم لتسألن يومئذ عن النعيم. آمنت بالله، صدق الله العلي العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. بہٕ چھُس معذرت خواہ، کیازِ کہِ پٔتمہِ آتھوارِ کوٚر نہٕ مےٚ پروگرام کینٛہہ، کیازِ مےٚ اوس طبیعت صحیح کینٛہہ، تَمی وجہ سۭتۍ ہیوٚک نہٕ مےٚ پروگرام کٔرِتھ کینٛہہ۔ تہٕ اللہ تعالیٰ ہن دیُت آز یہِ موقعہٕ، کوٚر تٔمۍ عطا، بیٚیہِ دیُتُن یہِ ساتھ، یہِ توفیٖق زِ أسۍ سَمکھو یَتھ منٛز۔ اللہ تعالیٰ ہَس کُن کَرو دُعا، یہِ ساتھ تھاو سانہِ خٲطرٕ قبوٗل، سانہِ قبرِ خٲطرٕ، بیٚیہِ سانہِ ٲخرت خٲطرٕ، اِنشاء اللہ۔ أسۍ چھِ پَران وٕنکیٚنَس سورہ تکاثر۔ اگر تۄہہِ یاد آسیو، اَتھ منٛز دِژے مےٚ تھوڑا بہت معلوٗمات تۄہہِ پٔتمہِ لَٹہِ۔ بہٕ وَنہٕ بیٚیہِ، بہٕ کَرٕ تھوڑا بہت رِپیٖٹ، بٹ بہٕ کَرٕ بریٖفلی یہِ رِپیٖٹ، کیٛازِکہِ آز کَرو اِنشاء اللہ یہِ کَمپلیٖٹ۔ یہِ سوٗرٕ چھُ وَنان اَسہِ، یُس مادہ پرستی چھِ، یعنی واریاہ سوٚمبراونَس خٲطرٕ یا دُنیاہَس منٛز غرق گژھنَس خٲطرٕ، اَمہِ سۭتۍ کیٛاہ، اَمِکۍ کَم نتیٖجہٕ چھِ؟ اگر أسۍ زیادٕ بنگلہٕ گاڑٮ۪ن کُن کَرو، اگر أسۍ زیادٕ یِمَن پونٛسَن کُن کَرو، زیادٕ یِم تہِ دُنیٲوی پوزیشن چھِ، اگر تِمَن کُن أسۍ کَرو، اَمِکۍ نتیٖجہٕ کیٛاہ چھِ، اَمِکۍ بُرٕ نتیٖجہٕ کیٛاہ چھِ؟ یہِ سوٗرٕ چھُ اَسہِ تی وَنان۔ یہِ سوٗرٕ چھُ 110 سوٗرٕ۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ یہِ ہسا چھُ شُرٲہِم وحی۔ ٹھیٖک چھا؟ یہِ گوٚو تَمہِ ساتہٕ نٲزِل، ییٚمہِ ساتہٕ ژوٗرِم ؤری اوس نبوتُک۔ یَتھ منٛز چھِ ٲٹھ آیتہٕ، 28 الفاظ۔ ٹھیٖک چھا؟ بیٚیہِ اَتھ منٛز اوس تھوڑا بہت کانفلکٹ زِ یہِ چھا مکی سوٗرٕ، یہِ چھا مدنی سوٗرٕ، بٹ واریاہ یِم سکالر چھِ، تِم چھِ أتھۍ منٛز راے تھاوان زِ یہِ ہسا چھُ مکی سوٗرٕ، کیٛازِکہِ اَتھ منٛز ہسا چھُ قبرِ ہُنٛد ذِکر، اَتھ منٛز ہسا چھُ، مطلب، اِن ڈیپتھ اگر أسۍ گژھو، اَتھ منٛز ہسا چھُ ییٚمیُک، ٲخرتُک ذِکر۔ اس لیے تِم چھِ مانان اَتھ، یہِ ہسا چھُ مکی سوٗرٕ۔ بیٚیہِ یہِ سوٗرٕ چھُ اَسہِ، یِتھ پٲٹھۍ مےٚ گۄڈٕنیتھٕے ووٚن، یہِ چھُ سوٗرٕ اَسہِ سیوٚد باوَتھ دِوان زِ یِم چیٖز تۄہہِ، تُہنٛدِس دٮ۪ماغَس آکِپاے چھِ کران، مطلب، اِنسان سٕنٛدِس دٮ۪ماغَس یِم آکِپاے چھِ کران، یِم آبسیس چھِ کران تٔمِس نفرَس، تِم ہسا چھِ واریاہ جان لیوا۔ جان لیوا مطلب گوٚو یہِ تہِ، تِم ہسا کرن أمِس نفرَس ییٚتہِ تہِ برباد، بیٚیہِ ٲخرتَس منٛز تہِ برباد۔ مطلب، تٔمِس آسہِ نہٕ کِہیٖنۍ اَتھَس کٮ۪تھ، سُہ آسہِ یِہوٚے، مطلب، مٲنۍتو تُہۍ، کانٛہہ نفر چھُ، ییٚمِس نہٕ کِہیٖنۍ چھُ، تٔمِس کیٛاہ چھِ أسۍ ناو دِوان؟ یہِ ہسا چھُ غریٖب، یہِ ہسا چھُ فقیٖر، أمِس نہ سا چھُنہٕ کِہیٖنۍ۔ یِتھَے پٲٹھی اَکھ نفر یُس ییٚتہِ دُنیاہَس منٛز آسہِ پوٗرٕ یہِ ڈیپتھ گوٚمُت اَتھ منٛز، مطلب، أتھۍ منٛزٕے آسہِ آبسیسڈ گوٚمُت، تٔمِس تہِ آسہِ نہٕ پَتہٕ اَتھ منٛز کِہیٖنۍ، سُہ آسہِ پَتہٕ خٲلی۔ اس لیے اللہ تعالیٰ ہَس کُن کَرو دُعا زِ اَسہِ تھٲوۍزِ نہٕ ٲخرتَس منٛز خٲلی کینٛہہ، اَسہِ گٔژھ نہٕ آسٕنۍ کینٛہہ عملہٕ، اِنشاء اللہ۔ یِتھَے پٲٹھۍ یَتھ سوٗرَس منٛز چھِ اَسہِ یِم کینٛہہ لیولز یقیٖنٕچ مِلان۔ علم الیقین، عین الیقین، بیٚیہِ حق الیقین تہِ کَرو أسۍ اِنشاء اللہ یہِ یِنہٕ والٮ۪ن یِمَن منٛز کَتھ، اِنشاء اللہ۔ یِتھ پٲٹھۍ مےٚ تۄہہِ پٔتمہِ لَٹہِ ووٚن، الہاکم التکاثر کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو یی زِ یہِ اِنسان، یہِ نفر، یہِ ہسا چھُ پوٗرٕ، مطلب، ڈِسٹرٛیکٹ گوٚمُت، یہِ ہسا چھُ ڈایوٲرٹ گوٚمُت زیادٕ کَتھ منٛز؟ زیادٕ کَماونَس منٛز۔ یہِ چھُ واریاہ گوٚمُت یہِ، مطلب، أمِس چھُ مٔشِتھ گوٚمُت سورُے۔ کَمہِ سۭتۍ؟ یہِ زیادٕ کَماونہٕ سۭتۍ یا زیادٕ پونٛسہٕ تھاونہٕ سۭتۍ، زیادٕ جایداد تھاونہٕ سۭتۍ، زیادٕ بنگلہٕ تھاونہٕ سۭتۍ۔ مطلب، یِم چھِ دُنیٲوی ایگزامپل۔ تہٕ اَمہِ پَتہٕ، مطلب، یُس یہِ تکاثُر اوس، تکاثُر مطلب گوٚو، اَتھ منٛز ہسا چھِ، مطلب، تکاثُر چھُ درٛامُت کثرت منٛز۔ کثرتُک مطلب گوٚو، اِنسان ہسا چھُ، یُس یہِ نفر چھُ، اِنسان، یہِ نفر ہسا چھُ واریاہ سٹرگل کران، یہِ ہسا چھُ واریاہ جدوجہد کران، یہِ زینہِ ہا واریاہ واریاہ۔ مطلب، فار ایگزامپل، اگر أمِس آز چھُ 10 رۄپیہِ، یہِ کرِ پگاہ کوٗشِش، بہٕ ہسا زینہٕ 20 رۄپیہِ، پتہٕ کٲلۍ کٮ۪تھ 100 رۄپیہِ، پتہٕ 1000 رۄپیہِ، پتہٕ لچھ رۄپیہِ، یِتھے پٲٹھی۔ دوٚیِم مطلب چھُ اَمیُک، أمِس ہسا چھُ کمپیٖٹ کرُن باقین سۭتۍ، أمِس چھُ باقین سۭتۍ مُقابلہٕ کرُن۔ اگر میٲنِس ہمسایس چھِ 10 رۄپیہِ، مےٚ گژھن آسٕنۍ 15 رۄپیہِ۔ اگر میٲنِس ہمسایس چھُ، میٲنِس دوستس چھِ مرسڈیٖز بینز، مےٚ گژھِ آسُن لیمبورگِنی، مےٚ گژھِ آسُن تَمہِ کھۄتہٕ کھٔسِتھ کار۔ اگر تٔمِس چھُ اکھ بنگلہٕ، مےٚ گژھن آسٕنۍ زٕ بنگلہٕ۔ بیٚیہِ اَمیُک مطلب گوٚو یہِ تہِ زِ یِم ہسا شو آف گژھِ گژھُن، اَمیُک گژھِ گژھُن شو آف۔ اہن سا، آ، أسۍ ہسا چھِ واریاہ، مطلب، بہٕ گژھٕ تھٮ۪کُن، مےٚ ہسا چھُ واریاہ پونٛسہٕ، مےٚ چھُ ہُہ، مےٚ چھُ یہِ، یہِ گژھِ گژھُن اَمہِ سۭتۍ۔ گوٚو، اَمہِ سۭتۍ کیٛاہ چھُ پَتہٕ گژھان؟ أمِس چھُ پَتہٕ دُنیا تہِ مٔشِتھ گژھان، أمِس چھُ پَتہٕ، یہِ آیت چھِ اَسہِ یی وَنان زِ یہِ ہسا چھُ أمِس دوٗر کران اَصٕل چیٖزو نِش۔ اَصٕل چیٖز چھُ أمِس پَنُن خٲلِق۔ أمِس چھُ خٲلِق تہِ گژھان مٔشِتھ۔ خبر مےٚ ما چھُ کانٛہہ خٲلِق، خبر مےٚ ما چھُ کانٛہہ وٕچھان۔ أمِس چھُنہٕ یہِ تہِ روزان خبر زِ یہِ پونٛسہٕ کَپٲرۍ آو، یہِ آوا حلال طریٖقہٕ، یہِ آوا حرام طریٖقہٕ۔ بیٚیہِ ییٚلہِ یہِ خرچاوان چھُ یہِ، أمِس چھُنہٕ یہِ تہِ تران فِکرِ زِ مےٚ کَتھ منٛز چھُ خرچاوُن، مےٚ ما چھُ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز دیُن یہِ۔ گوٚو، یہِ چھُ اَمیُک مطلب۔ ییٚلہِ اللہ تعالیٰ وَنان، ألهاكم التكاثر، تٔتھۍ سۭتۍ وَنان دوٚیِم آیت، حتى زرتم المقابر۔ آز پَرو أسۍ اَمہِ پَتہٕ اِنشاءاللہ۔ حتى گوٚو کب یا تک، یعنی اُردو پٲٹھۍ ٲسۍ وَنان توٚتَتھ تانۍ، مطلب کٲشِر پٲٹھۍ چھِ أسۍ وَنان توٚتَتھ تانۍ، اُردو پٲٹھۍ چھِ وَنان اَتھ کب تہِ یا تک تہِ، مطلب ٹِل وین یا وین۔ ٹھیٖک چھا؟ حتى زرتم المقابر۔ توٚتَتھ تانٮ۪تھ چھُ آسان یہِ برابر أتھۍ منٛزٕے، أتھۍ لہوٕ کِس شِکارَس منٛز، أتھۍ کثرت کِس شِکارَس منٛز، یوٚتَتھ تانۍ حتى زرتم المقابر، یوٚتَتھ تانۍ یہِ واتان چھُ قبرَن منٛز۔ ٹھیٖک چھا؟ مطلب، یہِ چھُ پَنٕنۍ سٲرٕے زِندگی دِوان کَتھ منٛز؟ أتھۍ، مطلب، یُس أمِس کرٛیز چھُ آسان، یُس أمِس سُہ جدوجہد چھِ آسان دُنیا کَماونٕچ، یہِ چھُ أتھۍ منٛز دِوان، أتھۍ منٛز کَران پَنٕنۍ سٲرٕے اٮ۪نَرجی ضایع، أتھۍ منٛز کَران پَنٕنۍ اٮ۪نَرجی صرف۔ یُس یہِ لفظ زُرتُم چھُ، یہِ چھُ درٛامُت لفظ زُر سۭتۍ۔ زُر چھُ درٛامُت زارا۔ زارا مطلب گوٚو زیارہ، یعنی کٲنٛسہِ سَمکھُن۔ کٲنٛسہِ چھِنہ أسۍ وَنان، ہے، ژٕ چھُکھ نہٕ ہاوان آز زیارتٕے، پَنٕنۍ زیارت ہاو۔ زیارت مطلب گوٚو کٲنٛسہِ سَمکھُن۔ اگر أسۍ پرٛون عربِک وٕچھو، تَتھ منٛز چھُ مطلب اَمیُک یہِ تہِ زِ کٲنٛسہِ سۭتۍ نالہٕ موت کَرُن۔ نہ، ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ مِلان چھِ، فار ایگزامپل، مےٚ چھُ دوستَس سۭتۍ مِلُن، اَمیُک مطلب گوٚو، بہٕ ہسا مِلہٕ تٔمِس کینٛژھس ٹایمَس خٲطرٕ، مطلب گٲنٛٹَس خٲطرٕ، 2 گٲنٛٹَن خٲطرٕ یا 1 گھنٹَس خٲطرٕ۔ زیادٕ ٹایم مِلہِ نہٕ کینٛہہ۔ زُرتُم مطلب گوٚو تی۔ یعنی ییٚلہِ أسۍ وَنان چھِ زُرتُم، اَمیُک مطلب گوٚو، یہِ ہسا چھُ اکھ ٹیمپرری، یہِ چھُنہٕ واریاہَس کالَس روزُن کینٛہہ۔ یِتھَے پٲٹھی یُس یہِ اللہ تعالیٰ ہَن استعمال چھُ ییٚتنَس کوٚرمُت، حتى زرتم المقابر، یوٚتَتھ تانۍ ہسا چھِ تُہۍ چھِو واتان قبرَن تانٮ۪تھ، یعنی یہِ چھُ ٹیمپرری۔ ٹیمپرری کَتھ خٲطرٕ چھُ؟ یہِ کَتھ خٲطرٕ چھُ؟ یہِ چھُنہٕ مُستقل کینٛہہ۔ یہِ کَتھ خٲطرٕ چھُ ٹیمپرری؟ یعنی اَمہِ پَتہٕ چھُ بیٛاکھ فیز گژھان سٹارٹ۔ اَمہِ پَتہٕ کُس فیز گژھِ سٹارٹ؟ قیامتُک دۄہ سیوٚد۔ اَمہِ پَتہٕ گژھِ اکھ اصلی فیز سٹارٹ۔ اِنسان سٕنٛدِ زِندگی منٛز چھِ آسان کینٛہہ ٹرانزِشنز، کینٛہہ سٹیج چھِ آسان۔ یہِ چھُ بیٛاکھ سٹیج۔ یعنی اِنسان ییٚلہِ مَران چھُ، تَمہِ پَتہٕ، مطلب، یِم کٲفِر چھِ، تِم چھِ دَپان، یہِ ہسا چھُ مۄکلان بَس، زٔمیٖنَس منٛز مۄکلان بَس، بیٚیہِ نہ سا چھُنہٕ کِہیٖنۍ۔ مگر سون یقیٖن چھُ یہِ زِ، سون ایٖمان چھُ یہِ زِ، اِنسان ییٚلہِ گژھان چھُ قبرِ منٛز، سُہ ہسا گژھِ پَتہٕ بیٚیہِ زِندٕ۔ تٔمِس کُس کَرِ زِندٕ؟ اللہ تعالیٰ۔ ٹھیٖک چھا؟ گوٚو، یہِ چھُ اکھ ٹیمپرری۔ أمِس چھُ بیٚیہِ گژھُن کھڑا۔ أمِس نفرس یُس یہِ دُنیاہَس منٛز واریاہ غرق اوس، دُنیاہَس منٛز واریاہ آوُر اوس، أمِس چھُ بیٚیہِ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز بیٚیہِ زِندٕ گژھُن، بیٚیہِ کھڑا گژھُن۔ زرتم المقابر۔ پتہٕ چھُ وَنان اللہ تعالیٰ، کلا سوف تعلمون۔ تُہۍ تھٲیِو یہِ یاد، ییٚمہِ ساتہٕ یِم آیتِ مُبارکہ ٲسۍ نٲزِل گژھان، یِم کَتھ دورَس منٛز ٲسۍ نٲزِل گژھان، بیٚیہِ یِم کَمہِ ساتہٕ ٲسۍ، تَمہِ ساتہٕ کُس وقت اوس؟ یہِ اوس مکی دور، بیٚیہِ اوس نوٚوُے نوٚوُے اوس یہِ، یعنی ژوٗرِم ؤری اوس نبوتُک، وحی ٲس وَسان، وارٕ وارٕ ٲسۍ یِم وَسان، تہٕ یِم ٲسۍ وَنان، یُس یِم مکہ قریش چھِ، قریشٕکۍ لوٗکھ چھِ، تِم ٲسۍ وَنان رسول پاک صلی اللہ علیہ وسلم، اَسہِ ہاو سا کینٛہہ۔ ژٕ چھُکھ وَنان اَسہِ قبر، ژٕ چھُکھ وَنان اَسہِ ہُہ، ژٕ چھُکھ وَنان اَسہِ یہِ، اَسہِ ہاو سا یقیٖن، اَسہِ چھُنہٕ یقیٖن گژھان کینٛہہ۔ اس لیے تٔتھۍ پتہٕ کیٛاہ کوٚر اللہ تعالیٰ ہن؟ یہِ سوٗرٕ نٲزِل۔ یہِ سوٗرٕ چھِ یِمن وَنان سیوٚد۔ یعنی اوٚتام کیٛاہ ووٚنُن؟ حتیٰ زرتم المقابر۔ یوٚتَتھ تام تُہۍ وٲتِو قبرن تانٮ۪تھ۔ تَمہِ پتہٕ کلا سوف تعلمون۔ کلا مطلب گوٚو نفی، یعنی کوئی نہیں۔ کلا مطلب گوٚو نو، یعنی نہ۔ یہِ نہ کیٛازِ آو اَتنَس؟ نہ آو، مطلب، ییٚمہِ وِزِ أسۍ عربِک گرٛامر چھِنہ پَران، عربِک گرٛامر، بیٚیہِ مطلب، قرآن شریٖف ییٚلہِ أسۍ پَران چھِ، مطلب، ڈیپتھَس منٛز، مطلب، یہِ چھِ اَکھ سۄ لینٛگویج، ییٚمِچ مِٹھاس بیٚیِس لینٛگویج منٛز مِلہِ نہٕ کِہیٖنۍ۔ بیٚیہِ لینٛگویج منٛز چھُنہٕ یوٗتاہ ڈیپتھ آسان کینٛہہ۔ مطلب، فار ایگزامپل، أسۍ چھِ وَنان، ہے، no, I will not go there۔ اَتھ چھُ اَکوے مطلب۔ ییٚمہِ وِزِ اللہ تعالیٰ ییٚتنَس چھُ استعمال کران کلا، اَمیُک مطلب گوٚو نو، مگر اَمیُک مطلب گوٚو یہِ تہِ زِ اہن سا آ، وِدآوُٹ ڈاوُٹ، فار شور، سوف تعلمون۔ سوف مطلب گوٚو، یعنی یُس یہِ کلا چھُ، کلا ییٚمہِ ساتہٕ یہِ نفر مَرِ، تَمہِ پَتہٕ ییٚلہِ یہِ بیٚیہِ زِندٕ گژھِ، یہِ وَنہِ پَتہٕ، مےٚ کیٛاہ کوٚر پنٛنِس پانَس، مےٚ کیٛاہ کوٚر، بہٕ کیٛاہ اوسُس کران؟ ییٚمہِ وِزِ قیامتُک دۄہ گژھِ کھڑا، ییٚمہِ وِزِ اللہ تعالیٰ أمِس قیامتُک دۄہ بیٚیہِ کَرِ زِندٕ، دَپہِ، مےٚ کیٛاہ اوس، بہٕ کیٛاہ اوسُس کران، مےٚ کیٛازِ مانیو نہٕ تَمہِ ساتہٕ؟ ییٚمہِ وِزِ اللہ تعالیٰ چھُ وَنان سوف، سوف اگر أسۍ برٛیک کَرون، سوف اگر أسۍ وَنو سا، اگر أسۍ صرف رَٹون سا، سا مطلب گوٚو جلدی۔ ییٚلہِ أسۍ وَنان چھِ سوف، کلا سوف، سوف مطلب گوٚو بہت جلدی، جلدی، مطلب، وِدِن نو ٹایم، یعنی واریاہ جلدی، تعلمون، ژےٚ ہسا لگی پاے، آپ کو علم ہوگا، تعلمون۔ أتھۍ پٮ۪ٹھٕے وَنان حضرت علی ابن ابی طالب رضی اللہ تعالیٰ عنہ، حضرت علی رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ لُکھ ہسا چھِ شٔنگِتھ، مگر ییٚمہِ وِزِ ہسا تِم مرن، تِم گژھن ہُشار۔ تۄہہِ توٚروٕ فِکرِ؟ حضرت علی رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ لُکھ ہسا چھِ شٔنگِتھ، ییٚمہِ ساتہٕ تِم مرن، تِم ہسا گژھن ہُشار۔ یعنی تِمن لگہِ أتی پتہ زِ اَسہِ کیٛاہ کوٚر، اَسہِ کِتھ پٲٹھۍ کٔر پنٕنۍ زندگی ضایع، اَسہِ کٕمن چیٖزن منٛز کٔر پنٕنۍ زندگی ضایع۔ اَمیُک مطلب گوٚو سیوٚد، ییٚمہِ وِزِ اللہ تعالیٰ چھُ یِمن وَنان، کلا سوف تعلمون، یعنی سُہ ہسا یی جلدی۔ اَمیُک مطلب گٔے زٕ مطلب گٔے اَمِکۍ۔ اکھ گوٚو ٲخرت، ٲخرت ہسا چھو تۄہہِ وٕچھِنۍ، there is no doubt۔ ٲخرت چھو تۄہہِ ضروٗری تہٕ ضروٗری وٕچھِنۍ۔ اتھ منٛز چھُنہٕ ہُہ کینٛہہ، مطلب، ہُہ 50-50 تہِ چھُنہٕ اتھ منٛز کینٛہہ، 60-40 چھُنہٕ اتھ منٛز کینٛہہ۔ یہِ ہسا چھُ ضروٗری وٕچھِنۍ۔ بیٛاکھ مطلب چھُ اتھ، یہِ، یعنی مرُن۔ مرُن ہسا چھُ وٕچھُن۔ انسانس ترِ مرنہٕ تلے فکرِ پتہٕ زِ بہٕ کیٛاہ اوسُس کران، مےٚ کتھ منٛز کٔر پنٕنۍ زندگی ضایع۔ اللہ تعالیٰ فرماوان تمہِ پتہٕ، ثم کلا سوف تعلمون۔ اکھ جملہٕ آو، کلا سوف تعلمون آو۔ وۄنۍ اللہ تعالیٰ ہن کیٛازِ کوٚر بیٚیہِ یہِ؟ ثم کلا سوف تعلمون۔ یہِ چھُ ییٚمِس، مطلب، ییٚمہِ وِزِ بہٕ چھُسو تۄہہِ بار بار وَنان، ییٚمہِ وِزِ أسۍ پَران چھِ، اَسہِ چھِ، مطلب، ہمارے رونگٹے کھڑے ہو جاتے ہیں یہ پڑھ کے۔ مطلب، کِتھ پٲٹھۍ چھُ اللہ تعالیٰ ہن یہِ ویٖو کوٚرمُت قرآن شریٖف۔ ییٚمہِ وِزِ سکالر چھِ وَنان، یۄس ہسا آیت ترٛیٚیِم ٲس، یعنی "كلا سوف تعلمون"، تَمیُک مطلب ہسا گوٚو، ییٚمہِ وِزِ ہسا أمِس اِنسانَس ژانَن قبرِ منٛز، أمِس تَرِ أتی فِکرِ دٔلیٖل کیٛاہ چھِ۔ أمِس تَرِ أتی فِکرِ، یَتھ أسۍ وَنان چھِ 2.5 گز زٔمیٖن ییٚلہِ أمِس نَکھَس یی، یعنی أمِس ییٚلہِ حِصَس یی 2.5 گز زٔمیٖنَس، مےٚ ییٚلہِ 2.5 گز زٔمیٖن حِصَس یی، اَسہِ سارنٕے ییٚلہِ 2.5 گز زٔمیٖن حِصَس یی، اَسہِ تَرِ أتی فِکرِ، what was the reality، حقیٖقت کیٛاہ ٲس۔ یہِ گٔے، کینٛہہ سکالر چھِ وَنان آیت نمبر 3 ہسا چھُ یہِ، "كلا سوف تعلمون"۔ بیٚیہِ یۄس یہِ ژوٗرِم آیت چھِ، "ثم كلا سوف تعلمون"، اَمیُک مطلب ہسا گوٚو، ییٚمہِ ساتہٕ یہِ قبرِ منٛز نٮ۪بر نیرِ، کَمہِ دۄہ؟ قیامتٕکۍ دۄہ۔ ثم مطلب گوٚو تَمہِ پتہٕ، یعنی پھر۔ "كلا سوف تعلمون"، سُہ ہسا وٕچھِ، انڈاؤٹڈلی، بے شک، یہِ ہسا وٕچھِ، تۄہہِ ہسا گژھیو علم۔ ٹھیٖک چھا؟ اَمیُک مطلب گوٚو یہِ زِ کینٛہہ سکالر چھِ وَنان، یُس یہِ لفظ، یہِ ثم چھُ، یہِ ہسا چھُ اَتھ ویٚچھر بڑاوان۔ یعنی کٲنٛسہِ چھِنہ وَنان أسۍ، ہے، ژےٚ ووٚنُے مےٚ یہِ کر ژٕ، ژےٚ ووٚنُے مےٚ، یہِ ہسا چھُ زبردست پٲٹھۍ، یہِ چھُ ضروٗری کَرُن، یہِ چھُ ضروٗری تہٕ ضروٗری کَرُن۔ یُس یہِ ثم چھُ، یہِ چھُ اَتھ جملس یہِ رلاوان، تخویٖم تَتھ وَنان، یعنی ہیوینٮ۪س، یہِ چھُ بوٚڑ بارٕ سٹرانگ بناوان اَتھ، مطلب واریاہ سٹرانگ بناوان اَتھ۔ اَمیُک مطلب گوٚو، کینٛہہ سکالر چھِ وَنان، یہِ ہسا چھِ اکھ وارننگ، مگر وارننگ سۭتۍ سۭتۍ یہِ ہسا چھِ اکھ فٲیدٕ تہِ، تاکہِ لُکھ گژھن ہُشار۔ مطلب، فار ایگزامپل، لُکھ چھِ گٔمٕتۍ آوُر وٕنکیٚنَس کَتھ منٛز؟ پونٛسہٕ کماونَس منٛز، دولت کماونَس منٛز، باقٕے چیٖز کماونَس منٛز، یہِ پَنُن سٹیٹس بڑاونَس منٛز، یوٚتَتھ تام تِمَن پَنُن خٲلق تہٕ مٲلِک گوٚو مٔشیٖدٕے۔ تَمہِ پَتہٕ کیٛاہ چھُ، یُس یہِ سوٗرٕ چھُ، یُس یہِ آیت چھِ، یہِ ہسا چھِ تِمَن وَنان کینٛہہ، او بایا، ژٕ گژھ سا ہُشار، ژٕ گژھ سا ہُشار، جنابو، ژٕ گژھ ہُشار، ژےٚ کوٚت چھُے گژھُن؟ اَمیُک مطلب گوٚو یی زِ ییٚلہِ یہِ رِپیٖٹ چھُنہ گژھان، "كلا سوف تعلمون"، پَتہٕ بیٚیہِ "ثم كلا سوف تعلمون"، اَمیُک مطلب گوٚو یی زِ یہِ ہسا چھےٚ ایمرجنسی، یہِ چھےٚ خطرناک ایمرجنسی۔ مطلب، کٲنٛسہِ چھِنہ وَنان، ییٚلہِ تۄہہِ آسیو وٕچھمُت، ییٚلہِ ایمبولینس چھےٚ پَکان، تَتھ چھُ آسان سایرن بَجان، پوں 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 یَتھ گژھان چھُ۔ سایرن ییٚلہِ بَجان چھُ، اَمیُک مطلب کیٛاہ گوٚو؟ مطلب، اَکھ پیشنٹ چھُ گاڑِ منٛز، أمِس ہسا چھُ ضروٗری میڈیکل کِیَر ضروٗرت۔ اگر ہسا أمِس ژیر گوٚو، یہِ ہسا ہیٚکہِ مٔرِتھ تہِ، أمِس ہیٚکہِ باقٕے کَمپلِکیشن گٔژھِتھ۔ گوٚو، ییٚنَس کیٛاہ چھُ اللہ تعالیٰ دِوان؟ یہِ ہسا چھِ emergency, it is an emergency۔ اس لیے اَسہِ چھُ سمجھُن یہِ ایمرجنسی۔ أتی فرماوان اللہ تعالیٰ، "كلا لو تعلمون علم اليقين"۔ بیٚیہِ فرماوان اللہ تعالیٰ، "كلا"، نو، یعنی بیٚیہِ بتحقیق، کاش تۄہہِ آسیو پتہ۔ "كلا لو تعلمون"، لو مطلب گوٚو کاش، "تعلمون علم اليقين"، اگر تۄہہِ آسِہو علم الیقین، کیٛاہ گٔیو سُہ اگر علم الیقین آسیو؟ کلا ووٚن مےٚ گۄڈٕنیتھٕے، یعنی چھُ اللہ تعالیٰ وَنان، نہ، ہرگز نہٕ کِہیٖنۍ، یہِ گژھِ، یہ ہونے والا ہے۔ ییٚمہِ وِزِ لو استعمال چھِ أسۍ کران، لو، لام تہٕ واو، اَمیُک مطلب گوٚو اکھ حسرت، حسرت کرُن۔ کاش اگر ژےٚ پَے آسہِ ہے، ایٚگزام اوس یہِ اصل، ایٚگزام اوس واریاہ سہل، ایٚگزام اوس واریاہ سہل۔ کٲنٛسہِ چھِنہ أسۍ وَنان، ہے، ژےٚ ترٛووُتھ کیٛاہ، ژےٚ، اگر ژےٚ پَے آسہِ نا پیپر کیٛاہ اوس آمُت، پیپر اوس آمُت دۄد، پیپر اوس آمُت کیٛاہ، ہے، it was butter۔ ژےٚ ترٛووُتھ، ژےٚ کوٚرُتھ یہِ، مطلب، فار ایٚگزامپل، مےٚ چھُ فارم بوٚرمُت کُنہِ ایٚگزامَس خٲطرٕ، وۄنۍ چھُس بہٕ کھوژان، وۄنۍ چھُس بہٕ دَپان، ہے، مےٚ گٔے نہٕ پرٛپریشن کِہیٖنۍ نہٕ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ مگر میون دوست چھُ گژھان ایٚگزام دِنہِ، ییٚلہِ سُہ اورٕ پَتہٕ چھُ یِوان، سُہ چھُ وَنان، ہے، ژٕ کیٛازِ آکھ نہٕ؟ بہٕ چھُس دَپان تٔمِس، ہے، مےٚ نہ ٲس نہٕ پرٛپریشن کِہیٖنۍ۔ چھُ وَنان، ہے، ہتا، ژےٚ کیٛاہ گوٚے؟ یہِ اوس آلریڈی، یہِ اوس واریاہ سہل، یہِ اوس واریاہ۔ ییٚمہِ وِزِ أسۍ وَنان چھِنہ یہِ، مےٚ چھُ پھیران، ژٕ کیٛازِ آکھ؟ ییٚمہِ وِزِ أسۍ وَنان چھِنہ پھیران، یُس یہِ لو استعمال چھُ، یہِ چھُ تی گوٚمُت۔ لو تعلمون علم الیقین، کاش ژےٚ آسی پَے۔ علم الیقین گوٚو سُہ، یعنی اگر اَسہِ کینٛہہ چیٖز آو برونٛٹھ کَنہِ، علم آو برونٛٹھ کَنہِ، أسۍ کَرو تَتھ پٮ۪ٹھ یقین۔ سکالرز چھِ اکھ فرماوان زِ یقیٖن مطلب ہسا گوٚو سُہ علم یُس زاننہٕ کھۄتہٕ ہیوٚر چھُ۔ مطلب، مےٚ برونٛٹھ کنہِ آو علم، بہٕ چھُس اتھ پٮ۪ٹھ کران یقیٖن، مگر یُس یہِ یقیٖن چھُ، یہِ ہسا چھُ مےٚ علمہٕ کھۄتہٕ تہِ، یہِ چھُ علمہٕ کھۄتہٕ تہِ۔ یقیٖن مطلب گوٚو بہٕ گوس رٲضۍ۔ یہِ چھُ، کینٛہہ سکالر چھِ وَنان، یہِ ہسا یقیٖن مطلب ہسا گوٚو، یہِ چھُ ایٖمان کھۄتہٕ تہِ ہیوٚر۔ مطلب، أچھ ؤٹِتھ، أچھ ؤٹِتھ یقیٖن۔ اَمیُک مطلب گوٚو یی زِ مےٚ چھُنہٕ وۄنۍ وٕچھُن ہُپٲرۍ یَپٲرۍ کینٛہہ، مےٚ چھُنہٕ وۄنۍ دٔچھُن کھووُر وٕچھُن کینٛہہ۔ مےٚ چھِ پَے، راتھ اوس، مطلب، راتھ ٲس بَٹوار، اوترٕ ٲس جُمعہ، تَمہِ برونٛٹھ ٲس برٛٮ۪سوار۔ مےٚ چھُ اَتھ پٮ۪ٹھ یقیٖن، اَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ ڈاوُٹ، اَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ شک۔ یقیٖن مطلب گوٚو ییٚتہِ زِ اَتھ چھِ وَنان سکوٗن النفس، نفسُک سکوٗن۔ ٹھیٖک چھا؟ یقیٖن چھُ آمُت یَتھ منٛز قرآن شریٖفَس منٛز استعمال کرنہٕ کَتھ خٲطرٕ؟ یَتھ، موتہٕ خٲطرٕ تہِ، انتقال خٲطرٕ تہِ چھُ آمُت یہِ استعمال کرنہٕ، موتہٕ خٲطرٕ تہِ آمُت استعمال کرنہٕ۔ کِتھ پٲٹھۍ؟ سورہ ہجرس منٛز اللہ تعالیٰ فرماوان، "وَاعْبُدْ رَبَّكَ حَتَّىٰ يَأْتِيَكَ الْيَقِينُ۔" بیٚیہِ کٔرِو سا پننِس رۄبہٕ سٕنٛز عبادت یوٚتَتھ تانۍ یہِ موت واتہِ، یوٚتَتھ تانۍ ہُہ یقیٖن ہسا واتہِ۔ یقیٖن کیٛاہ مطلب گوٚو؟ موت۔ "وَاعْبُدْ رَبَّكَ حَتَّىٰ يَأْتِيَكَ الْيَقِينُ۔" پننِس رۄبہٕ سٕنٛز کٔرِو عبادت یوٚتَتھ تانۍ اکھ یقیٖن واتہِ۔ یقیٖن مطلب یہِ موت۔ اکھ چیٖز چھُ موتس منٛز اکھ کامن، سُہ گوٚو یہِ زِ نہ چھُ کٕہٕنۍ تہِ، مطلب، سٲری، مطلب، واریاہ لوٗکھ چھِ وَنان، یِم ایتھیسٹ چھِ، یِم ہیٚنٛدۍ چھِ، یِم عیٖسٲے چھِ، یِم جوٗز چھِ، یِم باقٕے زوراسٹرین چھِ، باقٕے یِم بدل مذہبٕکۍ چھِ، یا یِم تِم لوٗکھ چھِ یِمن نہٕ مذہب چھُ کِہیٖنۍ نہٕ، تِم چھِ سیوٚد دَپان زِ خۄدا صٲب نہ سا چھُنہٕ کِہیٖنۍ، نعوذ باللہ۔ تِم چھِ مانان، یہِ ہسا چھُ بُت، یہِ ہسا چھُ میون خۄدا، یہِ ہسا چھُ ہُہ، یہِ ہسا چھُ میون خۄدا، چاند ہسا چھُ، یہِ ہسا چھُ خۄدا، یہِ آفتاب ہسا چھُ، یہِ ہسا چھُ خۄدا۔ یِم چھِ، یا تہِ چھُ کانٛہہ نفر وَنان، سیوٚد نفی کران زِ نہ، there is no God، خۄداے نہ سا چھُنہٕ کِہیٖنۍ۔ واریاہ چھِ وَنان تہِ، مگر وٕنیُک تام چھُنہٕ کٕہٕنۍ تہِ وَنان یہِ زِ نہ سا أسۍ مَرو نہٕ کینٛہہ۔ اگر تُہۍ ہسٹری منٛز تہِ وٕچھِو، اگر تُہۍ وٕچھِو وٕنیُک تام تہِ، کٕہٕنۍ تہِ نفرن چھُنہٕ یہِ کلیم کوٚرمُت زِ نہ سا بہٕ مَرٕ نہٕ کینٛہہ۔ چھا کانٛہہ؟ نہ۔ وٕنیُک تام چھُنہٕ کٲنٛسی کوٚرمُت، نہ کَرِ کانٛہہ زِ اَتھ یہِ نفی زِ بہٕ نہ سا مَرٕ نہٕ کینٛہہ۔ یہِ چھِ پَے سارنٕے۔ At the age of 60, 70, 80, 90, 100، بہٕ ہسا نیرٕ ییٚمہِ دُنیا منٛز۔ I will have to go. کٕہٕنۍ چھُنہٕ وَنان زِ۔ گوٚو، یہِ یقیٖن چھُ پوٗرٕ خطرناک۔ اَتھ چھُ اَصٕل پٲٹھۍ دِوان ڈاکٹر اسرار احمد رحمہ اللہ پننِس یَتھ منٛز بیان القرآنَس منٛز یِتھ پٲٹھۍ دِوان وضاحت کران یِمن یقیٖنن ہٕنٛدۍ۔ یِتھ پٲٹھۍ مےٚ گۄڈٕنیتھٕے ؤنۍ تۄہہِ، یقیٖنَس چھِ ترٛےٚ لیولہٕ، علم الیقیٖن، عین الیقیٖن، بیٚیہِ حق الیقیٖن۔ علم الیقیٖن گوٚو سُہ علم یُس علمَس پٮ۪ٹھ آسہِ درکار، یُس علمہٕ کِس بُنیادَس پٮ۪ٹھ آسہِ بنیومُت۔ فار ایگزامپل، ڈاکٹر اسرار صٲب چھِ دِوان یَتھ منٛز ایگزامپل زِ أسۍ ہسا چھِ پکان، اَسہِ وُچھ دٕہ، کُنہِ جایہِ وُچھ اَسہِ دٕہ، اَسہِ چھُ لگان پَے، آ، یہِ دٕہ مطلب گوٚو کُنہِ جایہِ ہسا چھُ کینٛہہ دَزان، یہِ ہسا چھُ کُنہِ جایہِ نار لوٚگمُت۔ ٹھیٖک چھا؟ اگر نہٕ أسۍ نار تہِ چھِ وٕچھان کِہیٖنۍ، مگر اَسہِ چھُ دٕہہِ سۭتی تَران فِکرِ، آ، یہِ ہسا چھُ دٕہہِ سۭتۍ چھُ، مطلب، یہِ دٕہ مطلب ہسا چھُ گوٚو نار ہسا چھُ کُنہِ کَتہِ تانٮ۪تھ لوٚگمُت۔ چھُنہ؟ مطلب، مےٚ سۭتۍ چھُ یہِ واریاہ واقعہ گوٚمُت۔ مطلب، کُنہِ وِزِ اوسُس بہٕ پَکان، اَتہِ اوس دٕہ آسمانَس کُن، مےٚ توٚر أتی فِکرِ، کَتہِ تانٮ۪تھ چھُ کیٛاہ تام دَزان یا کَتہِ تانٮ۪تھ چھُ کیٛاہ تام نار لوٚگمُت۔ یہِ گوٚو اکھ۔ عین الیقین کیٛاہ گوٚو؟ زِ بہٕ چھُس وٕچھان، یہِ دٕہ کَمہِ سۭتۍ اوس؟ یہِ دٕہ اوس ییٚمی نارٕ سۭتۍ۔ ییٚمہِ وِزِ بہٕ وٕچھان چھُس یہِ نار، مےٚ کیٛاہ چھُ گژھان؟ عین الیقین۔ پتہٕ تَمہِ پتہٕ ییٚمہِ وِزِ بہٕ اور واتان چھُس، مےٚ وُچھ دوٗرِ، وُچھ مےٚ نار، مطلب، 5-6 میٖٹر برونٛٹھ وُچھ مےٚ نار۔ مگر ییٚمہِ وِزِ بہٕ برونٛٹھ چھُس واتان، تَمہِ پَتہٕ چھُ مےٚ گژھان یقیٖن، اگر بہٕ اَتھٕ چھُس اَتھ لاگان، مےٚ چھِ پَے اَتہِ ہسا دَزِ اَتھٕ۔ تَتھ نِش کیٛاہ چھُ گژھان؟ حق الیقین۔ کیٛاہ چھُ گژھان استعمال؟ حق الیقین۔ گوٚو علم الیقین، عین الیقین، بیٚیہِ حق الیقین۔ اللہ تعالیٰ چھُ اَسہِ دِوان علم الیقین۔ وۄنۍ ؤنِو تُہۍ کِتھ پٲٹھۍ؟ بٔڑ بارٕ کِتاب یۄس أسۍ وٕنکیٚنَس چھِ أسۍ پَران، علم الیقین، سُہ کیٛاہ گوٚو؟ قرآنِ شریٖف۔ سیوٚد۔ یہِ چھُ علم الیقین۔ یہِ دیُت اَسہِ اللہ تعالیٰ ہَن کیٛازِ؟ کیٛازِ دیُتُن اللہ تعالیٰ ہَن؟ یِم چھِ وَنان، یِم کٲفِر ٲسۍ تَمہِ ساتہٕ تہِ وَنان، بیٚیہِ وٕنکیٚنَس تہِ چھِ وَنان، اَسہِ ہٲیِو سا کینٛہہ کرامت، اَسہِ ہٲیِو سا کینٛہہ جادوٗ، اَسہِ ہٲیِو سا کینٛہہ، برونٛٹھ کَنہِ یہِ گژھان چھُ، اَسہِ ہٲیِو سا برونٛٹھ کَنہِ، أسۍ نہ سا مانو نہٕ کینٛہہ، أسۍ ہسا کَرو أتھۍ پٮ۪ٹھ یقیٖن، عین الیقین ہسا کَرو أسۍ۔ یِم کٕم ٲسۍ وَنان؟ یِم چھِ تَمہِ ساتہٕ تہِ ٲسۍ مُشرِک وَنان، بیٚیہِ وٕنکیٚنَس تہِ چھِ مُشرِک وَنان یی۔ اگر ہسا تُہۍ چھِو وَنان اللہ تعالیٰ چھُ اکھ، اَسہِ ہٲیتو عین الیقین، اَسہِ ہٲیتو برونٛٹھ کَنہِ۔ گوٚو عین الیقین کیٛازِ دیُت نہٕ اللہ تعالیٰ ہَن؟ اللہ تعالیٰ ہَن کیٛازِ دیُت علم الیقین؟ یہِ چھِ سَننٕچ لایق کَتھ۔ گۄڈٕنِچی کَتھ چھِ تھاوٕنۍ یاد زِ أسۍ یِم چھِ، أسۍ چھِ بَنٲومٕتۍ اللہ تعالیٰ ہَن اشرف المخلوقات۔ یعنی اشرف المخلوقات گوٚو سُہ، the one who has highest qualities, the one who has highest intellect, ییٚمِس اعلیٰ درجٕچ عقل آسہِ۔ جانور چھِنہ أسۍ وٕچھان، ہوٗن چھُ، دگُر چھُ، گاو چھےٚ، یہِ باقٕے یِم جانور چھِ، لۄکٕٹۍ چھِ، بٔڑۍ چھِ جانور، تِمن کیٛاہ دیُت اللہ تعالیٰ ہن؟ تِمن دِژ اللہ تعالیٰ ہن عقل۔ عقل کٕمن دِژ اللہ تعالیٰ ہن؟ عقل دِژ اللہ تعالیٰ ہن اَسہِ۔ گوٚو اللہ تعالیٰ ہس ٲس یہِ پَے زِ اہن سا آ، ییٚمِس ہسا چھِ مےٚ دِژمٕژ عقل، مےٚ ہسا چھُ بیٚیہِ یقیٖن زِ یہِ ہسا کرِ اَتھ پٮ۪ٹھ بھروسہٕ، یہِ ہسا کرِ میٲنِس کلامس پٮ۪ٹھ بھروسہٕ۔ مگر لوٗکو کیٛاہ کوٚر؟ نہ سا، مےٚ گژھِ آسُن عین الیقین، مےٚ گژھِ نہٕ علم الیقین سۭتۍ گژھٕ نہٕ بہٕ سیر کینٛہہ۔ گوٚو اللہ تعالیٰ ہن کوٚر یہِ استعمال علم الیقین۔ انشاءاللہ اَسہِ سارنٕے چھُ علم الیقین زِ اہن سا آ، سون رۄب چھُ اللہ تعالیٰ، سون پیغمبر چھُ، ٲخری پیغمبر چھُ رسول پاک صلی اللہ علیہ وسلم۔ یہِ ہدایت ہسا چھِ قرآن سۭتی۔ تَمی چھُ اللہ تعالیٰ استعمال کران لو تعلمون، کاش تۄہہِ آسیو پتہ، کاش تۄہہِ آسیو علم الیقین۔ أسۍ ما چھِ جانور؟ اگر أسۍ، خۄداے دِنۍ نجات، جانور آسو، أسۍ دَپو اللہ تعالیٰ ہس، اَسہِ ہاو سا کینٛہہ، کیٛازِکہِ تٔمۍ چھَنہٕ جانورن دِژمٕژ عقل کینٛہہ۔ عقل کٕمن چھَنہٕ دِژمٕژ؟ اَسہِ، اشرف المخلوقات۔ امام قتادہ رحمہ اللہ چھِ فرماوان زِ علم الیقین ہسا گوٚو مطلب، یہِ ہسا چھُ علم کمیُک؟ موتُک علم، یہِ ہسا چھُ مرنُک علم۔ تۄہہِ آسیو وٕچھمُت کینٛہہ، یِم فلاسفر چھِ آسان، یِم باقٕے بٔڑۍ بٔڑۍ ساینٹِسٹ چھِ آسان، باقٕے یِم اِنٹِلیکچُوَل چھِ آسان، تِم چھِ وَنان، تِم چھِ تھاوان مطلب ناو لیکھِتھ پننِس گَرَس، پننہِ تنظیٖمہِ، کُنہِ جایہِ کینٛہہ بَناوان چھِ، تَتھ پٮ۪ٹھ تھاوان ناو لیکھِتھ۔ کیٛازِکہِ تِمَن چھُ آسان کیٛاہ، مطلب اِنسانَس چھُ فطری طور پر کیٛاہ زِ بہٕ ہسا گژھٕ ییٚتہِ روزُن ہمیشہِ خٲطرٕ، بہٕ گژھٕ واریاہَس کالَس خٲطرٕ روزُن، بہٕ گژھٕ ییٚتہِ ہمیشہِ خٲطرٕ روزُن۔ یہِ چھُ اِنسانَس آسان خیال، چھُنہ؟ اس لیے اللہ تعالیٰ ہَس چھِ یہِ سایکی پاے اِنسانَس کیٛاہ خیال چھُ، بہٕ ہسا گژھٕ روزُن ییٚتہِ واریاہَس کالَس، بہٕ گژھٕ ییٚتہِ روزُن ہمیشہِ۔ اَمی خٲطرٕ بنوو اللہ تعالیٰ ہَن کیٛاہ؟ ٲخرت۔ اَمی خٲطرٕ بنوو اللہ تعالیٰ ہَن جنت۔ اَمی خٲطرٕ بنوو اللہ تعالیٰ ہَن جہنم۔ یُس ہسا یژھان چھُ بہٕ گژھٕ روزُن جنتس منٛز، تٔمِس ہسا چھِ یہِ سیلبس فالو کرُن۔ یُس یژھان چھُ بہٕ ہسا گژھٕ گژھُن جہنمس، تٔمِس چھُ پتہٕ ہِشی کتھا۔ جنتُک سیلبس تہِ چھُ دِتھ، جہنمُک سیلبس تہِ چھُ دِتھ۔ ٹھیٖک چھا؟ تَمہِ پتہٕ اللہ تعالیٰ فرماوان، لَتَرَوُنَّ الْجَحِيمَ۔ عنقریب، بتحقیق، ژٕ ہسا وٕچھکھ کیٛاہ؟ نارِ جحیٖم۔ ژٕ ہسا وٕچھکھ نار۔ ژٕ ہسا وٕچھکھ ہُہ، یَتھ أسۍ وَنان چھِ بھڑکتی ہوئی آگ۔ جحیٖم چھُ لفظ درٛامُت جُہُم منٛز، جُہُم۔ جُہُم مطلب گوٚو، تۄہہِ آسِوٕ وٕچھمُت ڈِسکوری یا اینِمل پلینٹس پٮ۪ٹھ آسِوٕ تۄہہِ وٕچھمُت، ییٚمہِ وِزِ اکھ، یہِ چھُنہ، اکھ شیر آسان شِکار کرُن، ییٚمہِ وِزِ سُہ نظر چھُ تراوان أمِس شِکارس پٮ۪ٹھ، شِکارس کیٛاہ چھُ گژھان؟ شِکار چھُ دَپان، بس مۄکلیوس۔ مطلب، اگر سۄ ہِرن آسہِ یا زیبرا آسہِ یا بیٚیہِ کینٛہہ جانور آسہِ، شیر ییٚلہِ تٔمِس نظر چھُنہ اَکٲے تٔژ تراوان، بس، سُہ چھُ أتھۍ، مطلب، نٮ۪صٕف موت چھےٚ تٔمِس سپدان أتی۔ جحیٖم مطلب گوٚو، یہِ ہسا چھُ سۄ نظر، یہِ ہسا چھےٚ اَمہِ نارٕچ نظر، اَمہِ جہنمٕچ نظر ہسا چھِ یہِ۔ سو اللہ تعالیٰ کیٛاہ چھُ وَنان یِمن؟ بتحقیٖق، یہِ ہسا وٕچھکھ ژٕ، ژٕ وٕچھکھ، لترون الجحیم، جحیٖم ہسا وٕچھکھ ژٕ۔ گوٚو، ژےٚ ہسا وٕچھی کُس؟ یہِ نار ہسا وٕچھی ژےٚ۔ بیٚیہِ تٔمۍ سُنٛد یہِ نارٕچ نگاہ کیٛاہ آسہِ؟ خطرناک۔ ییٚلہِ أسۍ ییٚمہِ آیتہِ ہُنٛد مطلب چھِنہ کڑان، مطلب عربِکس منٛز، اَمیُک مطلب گوٚو یہِ زِ اللہ تعالیٰ چھُ وَنان گۄڈٕنٮ۪تھ، بتحقیٖق، ژٕ ہسا وٕچھکھ، بتحقیٖق، بتحقیٖق۔ اللہ تعالیٰ چھُ یہِ واریاہ استعمال کران۔ یہِ چھُ أتھۍ یِمنٕے الفاظن منٛز۔ یِتھ پٲٹھۍ أسۍ انگریزی پٲٹھۍ چھِ وَنان، انڈیٖڈ، انڈاؤٹڈلی۔ اگر أسۍ اَمیُک مطلب کَڑو، اَمیُک مطلب چھُ، اللہ تعالیٰ چھُ یِمے سینٹینس کران، ییٚمہِ وِزِ أسۍ لا چھِنہ استعمال کران، لترون الجحیم۔ اَمیُک مطلب گوٚو، یہِ ہسا چھُ، یہِ گژھِ، there is no doubt۔ مطلب، پگاہ گژھِ بیٛاکھ، مطلب، وٕنکیٚنَس بجے 8:23۔ کینٛہہ ٹایم گٔژھِتھ ہسا بجن 9، یِم بجن۔ اَتھ پٮ۪ٹھ کوٗتاہ یقیٖن چھُ اَسہِ؟ 9 بجن، یہِ ضروٗری۔ اَتہِ چھُنہٕ کٕہٕنۍ ڈاوُٹ۔ اگر تۄہہِ ؤنِو ہے 9 نسا بجن نہٕ کینٛہہ، اَتہِ ہسا بجن سیوٚدُے 10، تُہۍ ؤنِو تٔمِس، ژےٚ ما چھُے دٮ۪ماغس کینٛہہ پرابلم؟ ژٕ کیٛاہ چھُکھ مےٚ وَنان؟ 9 بجن ضروٗری۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ یہِ استعمال کران، یہِ ہسا گژھِ، یہ ہو جائے گا، آپ دیکھو گے اس کو۔ أتی وَنان اللہ تعالیٰ پتہٕ، ثم لترونها عین الیقین۔ اللہ تعالیٰ ہن کوٚر یہِ بیٚیہِ استعمال۔ ثم، یعنی ثم مطلب گوٚو تَمہِ پتہٕ ہسا۔ تَمہِ پتہٕ مطلب گوٚو، یُس ییٚمِس آمُت چھُنہ لفظ ثم، اَمیُک مطلب گوٚو اَمہِ پتہٕ، اَمہِ مزیٖد ہسا وٕچھکھ ژٕ، کیٛاہ وٕچھکھ؟ ژےٚ ہسا گژھی احساس، ژےٚ ہسا گژھی برابر بروسہٕ کیٛاہ؟ عین الیقین سۭتۍ ہسا گژھی ژےٚ بروسہٕ۔ ژٕ ہسا وٕچھکھ پننہِ عین الیقین سۭتۍ ہسا وٕچھکھ ژٕ۔ ژٕ وٕچھکھ سیوٚد۔ اگر ژٕ یژھان چھُکھ بہٕ ہسا کرٕ اَتھ میسیج پٮ۪ٹھ، اَتھ دیٖنَس پٮ۪ٹھ ہسا کرٕ بہٕ بروسہٕ وٕچھنہٕ سۭتۍ، ژٕ وٕچھکھ پتہٕ تَتِنَس، ژٕ وٕچھکھ تَتِنَس پتہٕ۔ ژٕ وٕچھکھ یہِ تہِ ییٚمہِ وِزِ ژٕ گژھکھ اَتھ منٛز۔ لترون الجحیم، ییٚمہِ وِزِ ژٕ جحیٖمَس منٛز گژھکھ۔ تَمہِ پتہٕ اللہ تعالیٰ فرماوان، اگر یہِ میٖٹِنٛگ اینڈ گژھِ، تُہۍ کٔرۍزیو بیٚیہِ جوین، یہِ کرو أسۍ أزۍ انشاءاللہ یہِ کمپلیٖٹ یہِ سورُے انشاءاللہ۔ اللہ تعالیٰ فرماوان، ثم لتسألن یومئذ عن النعیم۔ اللہ تعالیٰ ہن کوٚر بیٚیہِ استعمال ثم، یعنی ییٚمہِ آیتہِ ہُنٛد مطلب گوٚو ثم، یعنی تَمہِ دۄہ کیٛاہ گژھِ؟ ژےٚ ہسا یِنَے سوال کرنہٕ، ژےٚ ہسا یی پرٛژھ گٲر کرنہٕ، ژےٚ ہسا یی انٹروگیٹ کرنہٕ، ژٕ ہسا یِکھ اکاؤنٹیبل کرنہٕ۔ کتھ خٲطرٕ؟ یومئذ عن النعیم، یِم تہِ ژےٚ اللہ تعالیٰ ہن آسٲیِش دِتنَے، یِم تہِ ژےٚ اللہ تعالیٰ ہن نعمتہٕ دِژنَے، یِم کم نعمژٕ چھےٚ، یِم وَنو أسۍ اَمہِ پتہٕ انشاءاللہ۔ یِم تہِ ژےٚ اللہ تعالیٰ ہن نعمژٕ دِژنَے، یِم تہِ ژےٚ اللہ تعالیٰ ہن آرام دیُتنَے، ژےٚ ہسا یی تَتھ خٲطرٕ سوال کرنہٕ۔ You will be asked about those things. بیٚیہِ یہِ کر سپدِ؟ یہِ سپدِ تَمہِ پَتَے، ییٚمہِ وِزِ أمِس نفرَس، ییٚمہِ وِزِ اَسہِ سارنٕے قبرِ منٛز ییٚلہِ کَڑَن أسۍ واپَس ٲخرت کہِ دۄہ، اَسہِ یی پرٛژھنہٕ، اَسہِ یی پرٛژھنہٕ زِ تۄہہِ ہسا آسِو اَسہِ ییٖتیٛاہ نعمتہٕ دِژمٕژ، تِمَن کیٛاہ کوٚروٕ تۄہہِ؟ تِمَن کیٛاہ کوٚروٕ تۄہہِ؟ ییٚمہِ وِزِ لفظ یِوان چھُ تُسألون، تُسألون، اَمیُک مطلب گوٚو